سلام علیکم دوستو، مےٚ چھِ اُمید کہِ تُہۍ چھِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ دوستو، أزکِس ویٖڈیوَس منٛز کَرو أسۍ کَتھ بیٚیہِ أکِس شاکِنٛگ اَپڈیٹس رِلیٹِڈ کَتھ۔ اَکھ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ پٕلے۔ مَسلہٕ چھُ کہِ دوستو، اَکھ نَفَر دوستو یُس زَن صُبحَس سحر کِنۍ چھُ وۄتھان، سُہ چھُ وَنان گَرِکٮ۪ن تُہۍ شیٖرِو تُہۍ تھٲیِو بَتہٕ شیٖرِتھ، بہٕ یِمہٕ نٮ۪برٕ پھیٖرِتھ۔ ٹھیٖک چھا، مطلب نٮ۪بَر آسہِ ہا تٔمِس نیرُن گَرٕ نٮ۪بَر، ییٚلہِ واریاہ ٹایم چھُ گژھان دوستو، سُہ چھُنہٕ اورٕ یِوان کینٛہہ دوستو۔ گَرِکٮ۪ن چھِ پریشٲنی وَسان، تِم ییٚلہِ أمِس ژھانٛڈنہِ چھِ نیران دوستو، تَتہِ چھِ یِوان أمۍ سٕنٛز ڈٮ۪ڈ باڈی لَبنہٕ۔ دوستو، تُہۍ برونٛٹھ کَرو ویٖڈیو کِلِپ اَکھ پٕلے، یَتھ منٛز أسۍ سورُے گژھِو کِلیَر اَتھ پٔتۍ کِنۍ وجہ کیٛاہ چھُ دوستو، گَرِکٮ۪ن ہُنٛد وَنُن کیٛاہ چھُ۔ مگر گۄڈنٮ۪تھ چھُس بہٕ رِکویسٹ اَکھ سارنٕے کَران، چَنل کٔرۍزیو ضروٗر سبسکرٛایب، بیٚیہِ تھٲیزیو بٮ۪ل آیکَن تہِ دبٲیِتھ۔ بڈگام مےٚ پھر سے کوٚہرام آج صبح اور ایک نوجوان جس کی عمر 23 سال بتائی جا رہی ہے شبیر احمد جو رہنے والا گوجی پتری چادورا ضلع بڈگام کا رہنے والا تھا اور اس کے گھر والوں کے مطابق آج صبح سحری کے وقت میں شبیر اپنے گھر سے باہر نکلتا ہے اور اپنی گھر والی کو یا اپنی فیملی کو کہتا ہے کہ جناب آپ کھانا لگائیے، میں وضو کر کے آتا ہوں۔ اور اس کے بعد یہ شبیر واپس نہیں آتا، اور جب صبح اس کے گھر والے ڈھونڈنے لگتے ہیں تو پتہ چلتا ہے کہ اس 23 سال کے شبیر کی لاش اس کے گھر کے پاس ہی پائی جاتی ہے۔ اور اس کے بعد جب یہ معاملہ اس کی باڈی کو پایا گیا تو پورے علاقے میں مایوسی چھا گئی، سبوں کی آنکھیں نم ہوئی، اور فیملی کا الزام یہ ہے کہ ان کے لگتے جگر شبیر کا قتل کر دیا گیا ہے۔ دوستو، تو ساری وچی ویڈیو کلپ دوستو بڈگام پہ چی ویڈیو کلپ ونس برونٹ کن دوستو، اس ویڈیو کلپ میں تو سوری بوزمت کہ مسئلہ کیا چھ، ہندین گھر کن ہن ونن کہ چھ یہ تیسو تو بوزمت۔ چلو دوستو، تہن کی رائے شت لیٹڈ کمنٹ سیکشن جو بنائی بنائی رائے ضرور، بیٚیہِ کٔرزیو تٔمِس خٲطرٕ دُعا تاکہِ اللہ تعالیٰ کٔرِ تٔمِس جنتُل فردوس عطا۔ أزکِس ویٖڈیوس منٛز یُتُے، مِلو أکِس نٔیِس ویٖڈیوس منٛز، دِیو تیوٗت کال اجازت، اللہ حافظ۔